السلام علیکم دوستو، یِتھ پٲٹھۍ تۄہہِ پَے چھو، بہٕ چھُس BJP یُک MLA، تہٕ وۄنۍ کَرٕ بہٕ کٲم، بہٕ کیٛاہ کَرنہِ آیَس یور؟ نہ، بہٕ آیَس یور کٲم کَرنہِ۔ شیبرا، یور آو۔ وَن سا ہے۔ شیبرٕ تہٕ بہٕ آے آز، بیٚیہِ چھُ میون کیمرا مین مےٚ سۭتۍ۔ أسۍ آے یور بیس بدلٲیِتھ، اَسہِ چھُ بیس بدلٲیِتھ ییٚتہِ وَنُن خلقن، تُہۍ کَس ترٛٲیِو ووٹ، وٕچھو تِم کیٛاہ وَنن۔ یہِ چھے نا ٹٕچہِ منتری۔ کیٛاہ حظ؟ ژےٚ گۄڈَے یِمن ووٚنمُت، بہٕ یِمے بیس بدلٲیِتھ۔ دوٚپ ژھۄپہٕ کَرٕ، یِمن واتہِ نا ویٖڈیو پَتہٕ۔ تہٕ یہِ گٔے کٲم، وۄنۍ وَنو گۄڈٕ أسۍ پننِس چیلہَس، چیلہ، ژٕ کَس ترٛاوکھ ووٹ؟ ووٹ، ووٹ؟ ووٹ نہ چھُس بہٕ دِوان کٲنٛسہِ، اوٹہِ گوس بہٕ بہت بڑا لور۔ ووٹ، ووٹ، کٲشِر پٲٹھۍ ژٕ کَس کَرَکھ سپورٹ، ووٹ؟ سپورٹ؟ اَوا۔ سپورٹ کَتھ؟ مطلب سپورٹ چھُ آسان، چپٕنۍ چھُ آسان، بوٗٹھ چھُ آسان۔ ووٹ کَس ترٛایَکھ؟ ووٹ، ووٹ، اوٚنٛگُٹھ، آ، نۄٹھ، نۄٹھ۔ نۄٹھ، نۄٹھ۔ آ۔ نۄٹھ دِمہٕ بہٕ تٔمِس، یُس مےٚ پونٛسہٕ دی۔ یِتھ کٲٹھۍ کہِ کانگریسن دیُت مےٚ اوترے، کیٛاہ چھِ یَتھ وَنان، 50,000 رۄپیہِ، بہٕ ترٛاوٕ تٔمسٕے ووٹ۔ ژےٚ چھی کَتھ، وۄنۍ ریٹ ژٕ۔ تہٕ یہِ گوٚو پَننُے چیلا، یہِ چھُ مے خلاف۔ وۄنۍ کیٛاہ وَنہٕ بہٕ کیمرا مین کَس خلاف آسہِ؟ تہٕ أسۍ کَرو کٲم، بِنا دیری کیے، ہُتھَس چھُ تیٖر وول اَکھ، أسۍ گژھو تیٖرِ وٲلِس نِش۔ پَکھ کیمرا مین۔ پَکھ سا۔ تہٕ یہِ گوٚو یَپٲرۍ کِنۍ یہِ تیٖر وول، یِم تیٖر وٲلۍ، یہِ کیٛاہ تیٖر وول؟ تیٖر وول، تیٖر وول۔ ژےٚ کِتھ کٲٹھۍ ہیوٚتُتھ ناو میون؟ مےٚ ہیوٚت ناو، مےٚ کیٛاہ کوٚر؟ مےٚ دوٚپ تیٖر وول۔ میون ناو کِتھ کٲٹھۍ ہیوٚتُتھ؟ بہٕ کَڑے پھَلہٕ ییٚتہِ۔ بہٕ چھُس BJP۔ ہے، تَمہِ سۭتۍ کیٛاہ گوٚو؟ ژٕ چھُکھ BJP party سۭتۍ، بہٕ تہِ چھُس PPA۔ ہے، یہِ PPA کر گٔے پارٹی جویِن؟ مےٚ نَے پَیی۔ P گوٚو پرٛایم، P گوٚو منسٹر، A گوٚو تیٖر۔ پرٛایم منسٹر تیٖر۔ مےٚ باسان، تو دوستو، وۄنۍ کَس ترٛایَکھ ژٕ ووٹ؟ کیٛاہ ووٹ؟ ووٹ کَس ترٛایَکھ؟ کٲشِر پٲٹھۍ سپورٹ کَس کَرَکھ؟ الیکشن گژھن نا؟ میٛٲنۍ تیٖر ہیٚکن نہٕ ووٹ ترٛٲیِتھ کٲنٛسہِ، بہٕ وَنَے صاف۔ اے، تیٖر نہ سا، ژٕ کَس بہٕ دِیَکھ ترٛاوٕ نۄٹھ؟ پننہِ، بہٕ کیٛاہ کَرٕ؟ بہٕ وَنہو صاف کَتھ۔ مےٚ چھِ تیٖر 15 وٕنکٮ۪ن یا 20 یا 100۔ ہے، تیرٮ۪ن ہٕنٛز کَتھ نَے چھَیی، ووٹ کَس ترٛایَکھ؟ سیوٚد وَن۔ سِمپل آیہِ وَننہٕ، بہٕ واتہٕ بہٕ توٚتُے۔ اچھا، وات۔ مےٚ چھِ تیٖر 15 یا 20 چھِ مےٚ تاونَس۔ اَوا۔ اچھا، وۄنۍ وَن ژٕ مےٚ اَکھ کَتھ۔ اگر مےٚ یِمَن تیرٮ۪ن خٲطرٕ کانٛہہ دی کٔچھۍ کویِنٹل جورا، فیٖڈ کویِنٹل جورا، یا دوا کرناوٮ۪کھ مُفتٕے، بہٕ دِمہٕ تٔمۍ سٕے ووٹ۔ یِتھ کٲٹھۍ مےٚ کانگریسن راتھٕے واتنٲے 50,000 گرٕ، تٔمۍ تہِ کوٚر مےٚ اعلان، 50 50 دِمہٕ بہٕ سارنٕے۔ 50,000 واتنٲوِن گرٕ۔ مےٚ دوٚپ تٔمِس، تَمی ساتہٕ دیُت مےٚ بٕتھِس پٮ۪ٹھ نۄٹھ دَچھ، مےٚ دوٚپُس، یہِ گوٚو چون۔ گوٚو ژٕ ترٛایَکھ کانگریسَس ووٹ؟ نہ، BJP، مطلب، اگر BJP دی لَچھ، کانگریسَس ہٮ۪کو دھوکہٕ تہِ دِتھ۔ تہٕ بوٗزوا تۄہہِ دوستو، تو یِہوٚے چھُ حال سٲنِس کشمیٖرَس، یِتھی بیوقوٗفو کوٚر یہِ کشمیٖر تباہ۔ ہے، بہٕ چھُسا بیوقوٗف؟ اَتا، اَتا، بہٕ چھُسا بیوقوٗف؟ بہٕ چھُسا بیوقوٗف؟ تۄہہِ گوٚیو بیوقوٗف۔ کمرا بچاو گوٚیو بیوقوٗف۔ لوٚت کر بتہٕ تَل لۄکٕٹ۔ تو دوستو، أسۍ نیرو ییٚتہِ حظ، کیٛازِ ییٚتہِ حظ گٔے حالت خراب، یہِ آو بہٕ ژَلہٕ۔ تو رُکو، گوٚکھو دربٕدر۔ وَلہٕ مےٚ بَنیو کیمرا سُنٛد بَلاے، بہٕ نیرے کیمرا ہٮ۪تھ۔ دوستو، یِتھ کٲٹھۍ تُہۍ وٕچھان چھِو، میں اپنے پیچھے پٔتۍ کِنۍ کٲشِر پٲٹھۍ تیٖر ہے اور میں ان کا جنتا ہوں۔ یہ میری جنتا ہے، میں ان کا سردار ہوں۔ تیٖر موت رہا ہے، تیٖر موت رہا ہے۔